السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حفظ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خٲرَن منٛز شٲمِل تھاوان۔ بسم اللہ الرحمن الرحیم۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آزٕ ٹماٹر تہٕ پٔنیٖر، یعنی کہِ ژامَن رُوانٛگَن۔ اَمِچ فرمٲیش چھِ اَسہِ دِژمٕژ میٖر اعجاز صٲبَن۔ اَتھ آبَس منٛز ترٛاوٕ بہٕ یہِ لیٚدرِ اوٚڑ کاشوٕ۔ بسم اللہ الرحمن۔ تہٕ اَتھ آبَس کھالہٕ بہٕ وۄنۍ گرٛٮ۪کھ۔ 1 لیٖٹر آب ترٛوو مےٚ اَتھ اَندازَس پٮ۪ٹھ، تِکیٛازِ ییٚلہِ واریاہ کالہٕ پٮ۪ٹھ چھُ رَننہٕ پاکنُک تجرُبہٕ آسان، پَتہٕ چھُ پانَے اَنداز یِوان 1 لیٖٹر کوٗتاہ آسہِ۔ میننٕچ چھَنہٕ ضوٚرَتھ پٮ۪وان کینٛہہ۔ بسم اللہ۔ ییٖتِس کالَس لیٚدرِ آبَس گرٛٮ۪کھ کھسہِ، تیٖتِس کالَس کَرٕ بہٕ ژامنہِ پھٔلۍ۔ بسم اللہ الرحمن الرحیم۔ ژامنہِ کَرٕ بہٕ مۄٹی مۄٹی پھٔلۍ، تِکیٛازِ مےٚ چھِ رَنٕنۍ وازوان ٹایپ ژامَن۔ بسم اللہ۔ ژامنہِ کٔرۍ مےٚ مۄٹی مۄٹی پھٔلۍ، تِکیٛازِ مےٚ چھِ ژامَن کَرٕنۍ وازوان طریٖقَس پٮ۪ٹھ تیار۔ مطلب، ٹیسٹ گژھِ ژامنہِ گژھُن وازوانُک ہیوٗ۔ ژامنہِ بَنٲے مےٚ پھٔلۍ۔ وۄنۍ ترٛاوَن بہٕ اَتھ گرٛٮ۪کہٕ دِونِس لیٚدرِ آبَس منٛز یہِ ژامَن۔ بسم اللہ الرحمن الرحیم۔ لیٚدرِ آب چھُ گرٛٮ۪کان۔ وۄنۍ ترٛاوٕ بہٕ یہِ ژامَن اَتھ لیٚدرِ آبَس منٛز۔ بسم اللہ الرحمن الرحیم۔ ژامَن ترٛٲو مےٚ لیٚدرِ آبَس منٛز۔ یَتھ کھالو وۄنۍ 5 مِنٹَن پھُکُر، یعنی کہِ اَکھ گرٛٮ۪کھ کھالو أسۍ یَتھ۔ ییٖتِس کالَس ژامنہِ پھُکُر کھسہِ، ییٖتِس کالَس کتراو بہٕ یِم ٹماٹر۔ یِم ٲسۍ مےٚ گۄڈَے تھٲیمٕتۍ چھٔلِتھ۔ یِم رُوانٛگَن کتراو بہٕ زٲولی زٲولی، تاکہِ یِم سٮ۪نَن دٔستی۔ پننہِ کٔشیٖرِ ہِنٛدۍ رُوانٛگَن کَتہِ بَنَن؟ یِم نیٚبرِم رُوانٛگَن چھِ ہنا دٔرۍ پَہمَتھ آسان۔ اَسہِ چھِ پننہِ ییٚمہِ پِرٕ وارِ ہِنٛز میٚژ میٖٹھ، ییٚتیُک پرٛٮ۪تھ کانٛہہ چیٖز چھُ میوٗٹھ آسان۔ پرٛٮ۪تھ کانٛہہ نعمت، پرٛٮ۪تھ کانٛہہ سبزی چھِ یا مٮ۪وٕ چھُ، تَتھ چھُ الگٕے لطف یِوان۔ تَتھ چھُ الگٕے مَزٕ آسان۔ تَمہِ مَزٕچ قدٕر چھِ اَسہِ تیٚلہِ یِوان، ییٚلہِ أسۍ کٔشیٖرِ نٮ۪بَر چھِ گژھان تہٕ تَتہِ چھِ أسۍ مِس کران پنٛنہِ کٔشیٖرِ ہُنٛد لذت۔ ٹماٹر مۄکلٲے مےٚ کترٲوِتھ، ییٖتِس کالس گٔے 5 مِنٹ تہٕ ژامنہِ تہِ آسہِ وۄنۍ پھُکُر کھوٚتمُت۔ ژامَن چھِ گرٛٮ۪کان، اَتھ چھُ پھُکُر کھوٚتمُت۔ وۄنۍ والہٕ بہٕ یہِ گَگہٕ پٮ۪ٹھٕ بۄن۔ بسم اللہ الرحمن الرحیم۔ یَتھ پٮ۪ٹھ تھاوٕ بہٕ ییٖتِس کالَس اوٚکژٲرِس پٮ۪ٹھ تٲو لٲگِتھ۔ ییٖتِس کالَس تٲو یی، تیٖتِس کالَس تُلہٕ بہٕ دیٖگچہِ منٛز ژامَن تھوٚد، سُہ تھاوٕ بہٕ پَشپاوٕنۍ۔ وۄنۍ تُلہٕ بہٕ دیٖگچَس ٹھانٛڈ تھوٚد۔ بسم اللہ الرحمن الرحیم۔ ژامَن کھالہٕ بہٕ ییٚمہِ لیٚدرِ آبہٕ منٛز تھوٚد۔ یہِ ترٛاوٕ بہٕ یَتھ چھانہِ منٛز۔ ییٖتِس کالَس بہٕ تیٖل کارٕ، تیٖتِس کالَس پَچھِ بیٚیہِ۔ وۄنۍ تھاوٕ بہٕ یہِ چھٲنِتھ ٹوٗکرِ منٛز، تانٮ۪تھ پَچھِ بیٚیہِ یہِ ژامَن۔ تٲو چھِ آمٕژ، وۄنۍ ترٛاوٕ بہٕ تایہِ منٛز تیٖل، بسم اللہ کٔرِتھ۔ تیٖل چھِ مےٚ پۄختہٕ کارُن گۄڈٕ، تَمہِ پَتہٕ چھِ مےٚ اَدٕ اَتھ منٛز ژامَن ترٛاوٕنۍ تَلنہٕ باپَتھ۔ تیٖل آو کارنہٕ، وۄنۍ ترٛاوٕ بہٕ یہِ ژامَن اَتھ تیٖلَس پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم۔ ژامنہِ چھِ مےٚ سۭتی پھِرَن تہِ دِنۍ، کیٛازِ یہِ چھِ دٔستی یِوان۔ یَتھ چھِ بِلکُل اَکٕے پھِرَن دِنۍ، یِم آیہِ تیار۔ وۄنۍ تُلہٕ بہٕ یہِ ژامَن، یہِ ترٛاوٕ بہٕ ییٚتھۍ لیٚدرِ رَسَس منٛز، یَتھ منٛز مےٚ ٲدۍ اَتھ پھُکُر کھول۔ ژامَن تہِ سۭتۍ تَلُن۔ مےٚ مۄکلٲو ژامَن تٔلِتھ، سٲرٕے ژامنہِ ہن ترٛٲو مےٚ أتھۍ لیٚدرِ رَسَس منٛز بیٚیہِ واپَس۔ وۄنۍ لاگہٕ بہٕ یہِ تٲو بیٚیہِ گَگَس، یَتھ منٛز ترٛاوٕ بہٕ آبہٕ گِلاس اَکھ۔ بسم اللہ الرحمن الرحیم۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ منٛز یِم ٹماٹر۔ ٹماٹر کیٛازِ ترٛٲے مےٚ آبَس منٛز؟ یِمَن چھُ مےٚ نُن چمچہٕ اَکھ تہِ ترٛاوُن۔ أسۍ ہٮ۪کو آسٲنی سان مِکسرَس منٛز بَنٲیِتھ ٹماٹر پوٗری۔ مےٚ چھُ مِکسر تہِ، ماشاء اللہ، مگر بہٕ چھَس دَپان، سُہ موج بیٚنہِ، ییٚمِس نہٕ مِکسر چھُ کینٛہہ، سُہ کِتھ کٔنۍ بَنایہِ ٹماٹر پوٗری گَرَس منٛز آرام سان، بغٲر کُنہِ مِشیٖنٔری؟ اس لیے ہوو مےٚ یہِ طریٖقہٕ ٹماٹر پوٗری بَناونہٕ باپتھ۔ یَتھ دِمہٕ بہٕ ٹھان۔ وۄنۍ تُلہٕ بہٕ تاوِ ٹھانڈ تھوٚد۔ بسم اللہ الرحمن الرحیم۔ وٕچھ تو، ٹماٹرن چھُ پاکھ لوٚگمُت۔ وۄنۍ دِمہٕ بہٕ یِمن گس۔ مےٚ چھُ یِمن پوٗرٕ گس دیُن۔ گس دِنہٕ پتہٕ کرٕ بہٕ یِمن کٲم، یِم کڑکھ بہٕ چھانہِ، تاکہِ یِم دٮ۪ل وٮ۪ل، چھِچھر وِچھر یِم چھِ نیران یِمن ٹماٹرن نیٚبرِمٮ۪ن، یِم نیرن اَتھ نٮ۪بر۔ یہِ بَنہِ ایٚکچُوَل ٹماٹر پوٗری۔ یہِ چھُ آسان طریٖقہٕ، بغٲر کُنہِ مِشیٖنٔری، بغٲر کُنہِ مِلاوَٹہٕ گَرَس منٛز ہٮ۪کان اِنسان ٹماٹر پوٗری بَنٲیِتھ۔ ٹماٹرن لوٚگ پوٗرٕ پٲٹھۍ گس، تُہۍ ہیٚکِو وٕچھِتھ۔ وۄنۍ چھِ مےٚ یِم چھانہِ کَڑٕنۍ۔ گَگہٕ پٮ۪ٹھ والَکھ بہٕ یِم بۄن، یِم شیہلاوَکھ بہٕ، بیٚیہِ ترٛاوٕ بہٕ یِمَن تُرُن آبہٕ کاشوٕ اَکھ، تاکہِ مےٚ نیرَن یِم چھانہِ آرام سان۔ بسم اللہ الرحمن الرحیم۔ رُوانٛگَن شیہلے، وۄنۍ تُلہٕ بہٕ یِم بسم اللہ کٔرِتھ تہٕ بہٕ ترٛاوٕ یِم یَتھ چھانہِ منٛز۔ سۭتی دِمہٕ بہٕ یِمَن تھوڑا گس۔ یَتھ ترٛاوٕ بہٕ آبہٕ قطرٕ ہن، بسم اللہ۔ یہِ چھُ اکھ طریٖقہٕ گرس منٛز ٹماٹر پوری بناونُک۔ ییٚمِس نہٕ مِکسر آسہِ، سُہ ہیٚکہِ آرام سان بنٲیِتھ۔ مےٚ چھُ باسان، مِکسر کھۄتہٕ تہِ چھِ یَتھ منٛز اَصٕل بَنان، تِکیٛازِ یَتھ منٛز چھُ سورُے بیول، چھِچھِر وِچھِر، دٮ۪ل وٮ۪ل نیران الگ۔ بِلکُل چھِ ایٚکچُوَل ٹماٹر پیوٗری نیران ییٚمہِ منٛز، تِژھٕے یِژھ بازرٕ چھِ آسان۔ تُہۍ وٕچھِو ٹماٹرَن ہُنٛد بیول، دٮ۪ل وٮ۪ل سورُے کوٚش درٛاو یَتھ نٮ۪بر۔ تہٕ وۄنۍ وٕچھتو تُہۍ ٹماٹر پیوٗری کِژھ درٛاے۔ بسم اللہ۔ بِلکُل چھِ زَن باسان بازرٕچی ٹماٹر پیوٗری چھِ۔ یہِ چھُ اکھ آسان طریٖقہٕ، ییٚمِس نہٕ مِکسر آسہِ، سُہ ہیٚکہِ آرام سان بَنٲیِتھ گرس منٛز پننہِ اَتھٕ۔ وۄنۍ نِمہٕ بہٕ بیٛاکھ سٹیپ۔ تٲو لٲج مےٚ بیٚیہِ گَگَس، وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز بیٚیہِ تیٖل ہنا۔ بسم اللہ الرحمن الرحیم۔ مےٚ چھُ نِمُت گَنٛڈٕ اوٚڑ تہٕ بیٚیہِ چھِ مےٚ رُہنہٕ پھٔلۍ زٕ نِمٕتۍ۔ یہِ چھُ مےٚ واریاہ نیُک نیُک کترومُت۔ تُہۍ یژھِو رُہن ترٛاوُن تہٕ ہیٚکِو ترٛٲوِتھ، اگر نہٕ کانٛہہ رُہن آسہِ یژھان ترٛاوُن، تٔمِس چھُنہٕ ضروٗری کینٛہہ۔ تہٕ اَسہِ چھُ رُہن پسنٛد ژامنہِ، اَسہِ گژھِ اَتھ رُہن پھوٚل آسُن۔ بسم اللہ۔ یِم رُہنہٕ پھٔلۍ زٕ تہٕ یہِ گنٛڈٕ پیوٗنٛت کَرٕ بہٕ فرٛاے۔ تیٖلسٕے پٮ۪ٹھ ترٛاوٕ بہٕ یِم ثوبوٗت مسالہٕ تہِ اَتھ۔ مےٚ چھِ نِمٕتۍ رۄنٛگ ترٛےٚ، دالچیٖن قلم زٕ، زِرۍ اوٚڑ چمچہٕ، لۄکچہِ ٲلہٕ ترٛےٚ، بَجہِ ٲلَن دۄن ہُنٛد دانہٕ۔ یہِ ترٛاوٕ بہٕ تیٖلسٕے منٛز۔ بسم اللہ۔ تھوڑا سا کَرٕ بہٕ یہِ 1 مِنٹَس فرٛاے۔ سۭتی ترٛاوٕ بہٕ مرژٕوانٛگَن کاشوٕ یَتھ۔ بسم اللہ۔ یَتھ ترٛاوٕ بہٕ تھوڑا سا آبہٕ قطرٕ۔ بسم اللہ۔ اَمہِ سۭتۍ چھِ مرژٕوانٛگنَس تیٚکھ پھٕٹان۔ وۄنۍ ترٛاوٕ بہٕ لیٚدرِ اوٚڑ کاشوٕ تہِ۔ لیٚدٕر ٲس مےٚ آلریڈی آبَس تہِ ترٛٲومٕژ۔ لیٚدٕر ترٛٲو مےٚ اَتھ، وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ بیٚیہِ آبہٕ قطرٕ اوٚڑ، تاکہِ مصالہٕ گژھِ نہٕ دَزُن کینٛہہ۔ تیٖلَس پٮ۪ٹھ مصالہٕ ترٛاونہٕ سۭتۍ چھِ مصالَس مُشکہِ ہن نیران اَصٕل۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ بٲدیان چمچہٕ تہِ۔ بسم اللہ۔ اَتھ تہِ دِمہٕ بہٕ تھوڑا سا کھلَن۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ آبہٕ قطرٕ۔ مصالہٕ کٔرۍ مےٚ فرٛاے۔ وۄنۍ أنۍ مےٚ یہِ ٹماٹر پیوٗری، یہِ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ۔ وٕچھِو ٹماٹر پیوٗری کِژھ اَصٕل بَنے۔ مےٚ چھِ بَڑٕ پَسنٛد یِتھ کٔنۍ ٹماٹر پیوٗری بَناوٕنۍ۔ یہِ چھِ بِلکُل بازرٕچ ہِش گژھان۔ وۄنۍ دِمہٕ بہٕ یَتھ کھلَن کھلَن۔ یہِ ٹماٹر پیوٗری کٔر مےٚ پوٗرٕ پٲٹھۍ فرٛاے۔ تُہۍ وٕچھِو، یَتھ درٛاو وۄنۍ تیٖل۔ ییٖتِس کالَس دیُت مےٚ یَتھ گَس گَس، ییٖتِس کالَس تیٖل درٛاو واپَس۔ اَمیُک مطلب گوٚو، ٹماٹر آیہِ تَلنہٕ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوٕ بہٕ یِم ٹماٹر اَتھ ژامنہِ دیٖگچَس منٛز تہٕ لاگہٕ بہٕ دیٖگچہِ گَگَس تہٕ دِمو ژامنہِ پاکہٕ ہن۔ دیٖگچہِ کھالن بہٕ گَگَس پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم۔ ٹھان تُلہٕ بہٕ یَتھ تھوٚد۔ یہِ ٹماٹر پیوٗری ترٛاوٕ بہٕ یَتھ منٛز۔ وۄنۍ کھالہٕ بہٕ یَتھ گرٛٮ۪کھ، پَتہٕ وٕچھٕ بہٕ اَتھ نوٗن کیُتھ آسہِ اَتھ گوٚمُت۔ نوٗن اوس مےٚ ٹماٹرَن منٛز آلریڈی ترٛوومُت، تہٕ گرٛٮ۪کہِ پَتہٕ لَگہِ مےٚ پَتہ اَتھ ما پیٚیہِ بیٚیہِ نوٗن ترٛاوُن یا برابر چھُ سا گوٚمُت۔ یہِ چھُ سُے رَس یَتھ منٛز مےٚ گۄڈٕنٮ۪تھ ژامنہِ ٲس پھُکُر کھولمُت لیٚدرِ آبَس منٛز۔ پَتہٕ ترٛایے مےٚ تٔلِتھ أتھۍ منٛز ژامَن۔ بسم اللہ۔ ژامنہِ کھٔژ گرٛٮ۪کھ۔ بسم اللہ۔ وۄنۍ وٕچھٕ بہٕ اَتھ نوٗن۔ بسم اللہ۔ رَس قطرَس وٕچھ مےٚ نوٗن، اَتھ چھِ مُشکُن اَدفر یِوان۔ نوٗن چھُ مگر کَم پَہمَتھ۔ نوٗنہٕ چمچہٕ اَکھ ترٛاوٕ بہٕ اَتھ بیٚیہِ۔ تہٕ تھاوٕ بہٕ اَتھ ٹھان وۄنۍ۔ اَتھ چھِ پاکہٕ کھنٛڈ دِنۍ، ییٖتِس کالَس اَتھ یہِ رَسَن اَصٕل پٲٹھۍ مَٹہِ۔ ٹماٹر پٔنیٖر گٔے تیار، یَتھ مَٹہِ یہِ رَسَن تہِ۔ ژامنہِ چھُ مُشکُن اَدفر یِوان۔ ژامَن ٹماٹر گٔے تیار۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھَے دیٖگچہِ بۄن۔ گَگہٕ پٮ۪ٹھٕ والہٕ بہٕ دیٖگچہِ، مگر گۄڈٕ کَرٕ بہٕ یہِ ہٕر ژھٮ۪تہٕ۔ اَتھ چھِ أسۍ وَنان کٲشِرۍ پٲٹھۍ ہٕر بَڑاوٕنۍ۔ بسم اللہ الرحمن الرحیم۔ میٖر اعجاز صٲبنہِ فرمٲیشہِ پٮ۪ٹھ بنوو اَسہِ آز ٹماٹر پٔنیٖر۔ مےٚ کٔر کوٗشِش بہٕ بناوٕ وازوان سٹایل۔ بالکل چھِ یہِ وازوان سٹایل ٹماٹر پٔنیٖر گٔمٕژ۔ بسم اللہ الرحمن الرحیم۔ أسۍ چھِ پننٮ۪ن ویورن ہٕنٛزِ فرمٲیشہِ پوٗرٕ کٔرِتھ تۄہہِ لول برنٕچ کوٗشِش کران۔ بہٕ چھَس یہِ زٲنِتھ کہِ واریاہو ویورو چھِ اَسہِ واریاہ برٛونٛہہ فرمٲیش دِژمٕژ، ییٚمیُک تِمن پیوٚو واریاہَس کالَس اِنتظار کَرُن۔ بہٕ کَرٕ کوٗشِش تۄہہِ سارنٕے ہٕنٛز فرمٲیشہِ کَرٕ بہٕ پوٗرٕ، اِنشاء اللہ الرحمن، بشرطیکہِ زِندگی۔ البتہ اگر تۄہہِ سٲنۍ یِم ٹماٹر پٔنیٖر پسنٛد یِیہِ، کومٮ۪نٛٹ باکسَن منٛز بٲیزیو ضروٗر پَنُن لول۔ بالکل چھِ وازوان سٹایل بنیومُت ٹماٹر پٔنیٖر۔ مےٚ کٔر کوٗشِش، یہِ گوٚژھ وازوان سٹایلہِ بَنُن۔ اِنشاء اللہ الرحمن، بہٕ گٔیَس اَتھ کوٗشِشہِ منٛز کامیاب۔ مَزٕ تہِ چھُ بَڑٕ زبردست، خوشبوٗ تہِ چھِ بَڑٕ زبردست۔ بہٕ تھاوٕ وۄمید تُہۍ کٔرِو چینل لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کَرَن چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ أسۍ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتامَتھ تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔